بسم اللہ الرحمن الرحیم۔ کلاس 8th Kashmiri. سون موضوع چھُ اولوٗدگی۔ اولوٗدگی پوٚر اَسہِ سورُے سبق۔ تۄہہِ چھُو یاد، اَسہِ لیکھۍ اَمِکۍ لفظ معنی تہِ۔ سوال نمبر دوٚیِم تہِ لیوٗکھ اَسہِ۔ سوال نمبر ترٛیٚیِم وٕچھِو تُہۍ وٕنکٮ۪ن۔ پیج نمبر کٔڑِو 23۔ سوال نمبر ترٛیٚیِم، بۄنہٕ کَنہِ دِنہٕ آمتیو جُملو منٛز ژٲرِو یِمَن لفظن ہُنٛد مُتضاد۔ یِمَن چھِ اَسہِ مُتضاد ژارٕنۍ۔ تولمُت، شوٚد، زامُت، چھاو آمُت، پرٛٲنۍ۔ یِم لیکھۍ مےٚ کاپی پٮ۪ٹھ، تُہۍ وٕچھِو۔ لفظ مُتضاد۔ زامُت، زامتِس چھُ مُتضاد اوم۔ چھاو آمُت، چھاو آمتِس چھِ اچھو۔ پرٛانہِ، پرٛانہِ چھِ جاہِل۔ شوٚد، شوٚد چھِ اشوٚد۔ تولمُت، تولمُت چھِ اتول۔ تولمَس چھِ مُتضاد اتول۔ پتہٕ چھُ اَسہِ بیٛاکھ سوال۔ سوال نمبر ژوٗرِم، دِنہٕ آمتیو اِشارٕ ناوتیو سۭتۍ بٔرِو خٲلی جاے۔ دِنہٕ آمتیو اِشارٕ ناوتیو سۭتۍ بٔرِو خٲلی جاے۔ گۄڈٕنیُک، ڈیش ڈیش اوس سبق یاد کران۔ ڈیش ڈیش اوس سبق یاد کران۔ اَتھ یی، ہر کانٛہہ اوس سبق یاد کران۔ یَتھ چھُ مےٚ لیوٗکھمُت یہِ خٲلی جایَن منٛز، ہر کانٛہہ اوس سبق یاد کران۔ ژےٚ ڈیش ڈیش کِژھ أنِتھ کِتاب؟ ژےٚ کِژھ أنِتھ کِتاب؟ ژےٚ ڈیش ڈیش کِژھ أنِتھ کِتاب؟ اَتھ یی کٔمِس۔ ژےٚ کٔمِس کِژھ أنِتھ کِتاب؟ ترٛیٚیِم، اِنسانَن کوٚر ڈیش ڈیش شوٚد چیٖز اولوٗد۔ اِنسانَن کوٚر ڈیش ڈیش شوٚد چیٖز اولوٗد۔ اَتھ یی ڈیشَس منٛز پرٛٮ۪تھ کانٛہہ شوٚد چیٖز اولوٗد۔ اِنسانَن کوٚر پرٛٮ۪تھ کانٛہہ شوٚد چیٖز اولوٗد۔ تِم ڈیش ڈیش ژھاران ٲسۍ ڈیش ڈیش اکھ نہٕ وُنہِ تہِ اَتھ، آکھ نہٕ وُنہِ تہِ اَتھِ۔ تِم ڈیش ڈیش ژھاران ٲسۍ ڈیش ڈیش آکھ نہٕ وُنہِ تہِ اَتھِ۔ اَتھ یی ڈیشَس منٛز تِم ییٚمِس، ییٚمِس یی، ییٚمِس ژھاران ٲسۍ، سُہ آکھ نہٕ وُنہِ تہِ اَتھِ۔ تِم ییٚمِس ژھاران ٲسۍ، یَتَتھ یی ڈیشَس منٛز سُہ آکھ نہٕ وُنہِ تہِ اَتھِ۔ پوٗنٛژِم، ڈیش ڈیش ٲر ڈیش ڈیش ہیوٚتمُت ڈیش ڈیش بوبَن دِژاو۔ یَتھ یی ڈیشَس منٛز سُہ ٲر، سُہ ٲر اوس، یَتَتھ یی اوس، ہیوٚتمُت، ہیوٚتمُت یَتَتھ یی یُس بوبَن دِژاو۔ سُہ ٲر اوس ہیوٚتمُت یُس بوبَن دِژاو۔ شیٚیِم، ماحولٕچ اولوٗدگی ہُرنہٕ سۭتۍ چھِ ڈیش ڈیش نۄقصان۔ اَتھ یی پرٛٮ۪تھ کٲنٛسہِ، پرٛٮ۪تھ کٲنٛسہِ۔ ماحولٕچ اولوٗدگی ہُرنہٕ سۭتۍ چھِ پرٛٮ۪تھ کٲنٛسہِ نۄقصان۔ سٔتِم، ڈیش ڈیش چھُ ڈیش ڈیش سٲنۍ ژوٗنٛٹھۍ باغ۔ یَتھ یی یِم، یِم چھِ، یَتھ ڈیشَس منٛز یی یِم، یَتَتھ یی سٲنۍ۔ یِم چھِ سٲنۍ ژوٗنٛٹھۍ باغ۔ یِم چھِ سٲنۍ ژوٗنٛٹھۍ باغ۔ سوال نمبر 5، سَتَن سَتَن جُملَن منٛز لیکھِو جواب۔ آب کیٛازِ گژھِ صاف آسُن؟ نمبر دوٚیِم، ہوا کیٛازِ گژھِ صاف آسُن؟ یِمَن تھٲومو مےٚ تۄہہِ ایساینمنٹ بنٲیِتھ، یِم لیکھزیو تُہۍ کاپی پٮ۪ٹھ۔ یِمَن جُملَن سٔنِو، یِم پٔرۍزیو۔ کرٛٮ۪کہٕ ناد سۭتۍ چھُ کَنَن زَر پٮ۪وان۔ شُرۍ چھِ چاے چٮ۪وان۔ تبردار چھِ زیُن پھل وَوان۔ ماشٹر جی چھِ سبق پرناوان۔ اَسہِ کھیوٚو بَتہٕ۔ شُرۍ گژھن پگاہ سٲلَس۔ شُرۍ گژھن پگاہ سٲلَس۔ پَتہٕ چھُ بیٛاکھ سوال نمبر سٔتِم۔ مِثال وٕچھِتھ بٔرِو خٲلی جاے۔ پرگی، یَتَتھ چھُ یہِ لیکھُن رلٲوِتھ پرگی۔ یَتَتھ چھُ اولوٗد پٕلس، یَتَتھ لیوٗکھ مےٚ گی، یَتَتھ لیوٗکھ مےٚ اولوٗدگی۔ سادگی، یَتھ لیوٗکھ گی، اَتہِ گوٚو سادگی، یَتھ لیوٗکھ رلٲوِتھ سادگی۔ وازگی، یَتھ لیوٗکھ رلٲوِتھ وازگی۔ یاوگی، یَتھ لیوٗکھ رلٲوِتھ یاوگی۔ تازگی، یَتھ لیوٗکھ تازگی۔ سرگی، سرگی، یَتھ لیوٗکھ سرگی۔ صُبحَس پَرو أسۍ اِنشاءاللہ اَن پوشہِ تیٚلہِ، ییٚلہِ وَن پوشہِ۔ آز گوٚو یُتُے، خدا حافظ۔